اَسَلامُ علیکُم میٲنیو ٹاٹھیو بَچو، میٲنیو بَچو وٕچھِو سا تُہۍ پَنٕنۍ کِتاب. راتھ کٔرۍ اَسہِ پیج نمبر وٕچھِو تُہۍ گۄڈنٮ۪تھ 109، أکِس پٮ۪ٹھ کِنِکۍ سوال. اَتھ کوٚر اَسہِ گۄڈنٮ۪تھ 1، 2، 3 تہٕ 4 سوال کٔرۍ اَسہِ راتھ اَتھ. آز کَرو أسۍ پٲنٛژِم سوال. ایک کَمپیوٗٹر کو کِتنے حِصوں میں بانٹا جا سکتا ہے؟ دَپان اَکھ کَمپیوٗٹر کۭتہَن حِصَن منٛز کَرو أسۍ تقسیٖم، بانٹا گوٚو کۭتِس حِصَن منٛز تقسیٖم کَرو. بہٕ آ وٕچھ سا تُہۍ، تۄہہِ دوٚپمو نہ مےٚ یہِ پٲنٛژِم سوال، وٕچھتو اَمیُک جواب کیٛاہ چھُ. أکیٛاہ چھُ جواب نمبر 5 چھُ مےٚ تھوٚمُت لیکھِتھ، کَمپیوٗٹر کو 5 حِصوں میں تقسیٖم کیا جا سکتا ہے. دَپان کَمپیوٗٹر چھُ 5 حِصَن منٛز تقسیٖم گژھان. نمبر 1 چھُ پہلا حِصہٕ درآمد کا حِصہٕ کہا جاتا ہے، جس کو ساینسی اصطلاح میں اِن پُٹ کا حِصہٕ کہا جاتا ہے، گۄڈنِکِس چھِ وَنان اِن پُٹ. دوٚیِم کیٛاہ سا گوٚو، ذخیٖرہ یا مال گودام کہِ طرح ہوتا ہے، ییٚمہِ ساتہٕ کانٛہہ چیٖز أسۍ جمع کَرو دَپان دوٚیِم حِصہٕ چھُ تِتھَے پٲٹھۍ آسان سٹور کٔرِتھ، سٹوریج کٔرِتھ. اِس کو کَمپیوٗٹر کہِ یاداشت کہا جا سک کہا جاتا ہے، دَپان اَتھ ہسا چھِ وَنان کَمپیوٗٹرُک یاداشت. آیندہ کام لینے کے لیے تمام معلوٗمات اِسی یاداشت میں رِکاڈ کی جاتی ہے، دَپان یُس اَسہِ برونٛہہ کُن برونٛہہ کٲم آسہِ کَرٕنۍ تِم کام لینے کے لیے، دَپان اَمہِ خٲطرٕ ہسا چھِ اَسہِ تمام معلوٗمات اَمی یاداشتہٕ منٛز رِکاڈ آسان رِکاڈ کی جاتی ہے، رِکاڈ کوٚرمُت. نمبر 3 گوٚو، یہِ حِساب کِتاب کا حِصہٕ ہے، نمبر 3 چھُس حِساب کِتابُک حِصہٕ، یہِ حِصہٕ سوال حل کرتا ہے، یہِ کیٛاہ سا چھُ کران سوال حل. نمبر 4 چھِ، یہِ کنٹرول یوٗنِٹ کہلاتا ہے، دَپان ژوٗرِم نمبر ہسا چھِ کنٹرول یوٗنِٹ سی یوٗ، یہِ چھِ وَنان سی یوٗ، تَمِچ فُل فارم چھِ کنٹرول یوٗنِٹ. یہِ حِصہٕ پوٗرٕ کَمپیوٗٹر کے جنرل منیجر کہِ طرح ہوتا ہے، دَپان یہِ حِصہٕ چھُ آسان جنرل منیجر یُس بینٛکَس منٛز چھُ آسان، سُہ چھُ ہِدایت دِوان کٕلٲرکَس، چپرٲسَس یہِ، کٕلٲرکَس یہِ، بیٚکِس کٕلٲرکَس یہِ، ژٕ کَر یہِ، ژٕ کَر یہِ. یِتھَے پٲٹھۍ چھِ دَپان یہِ کَمپیوٗٹر کہِ جنرل منیجر کہِ طرح ہوتا ہے، دَپان یہِ ہسا چھُ آسان یہِ حِصہٕ سیوٚدُے جنرل منیجر سٕنٛدۍ پٲٹھۍ، جو مُختلِف حِصَن کو کٲم کَرنہٕ کہِ ہِدایت دیتا ہے، یُس مُختلِف حِصَن چھِ کٲم کَرنُک ہِدایت دِوان، ژےٚ کُس کٲم چھی، ژےٚ کُس چھی، ژےٚ کیٛاہ چھی. نمبر 5 چھِ، یہِ حِصہٕ آوُٹ پُٹ کہلاتا ہے، دَپان نمبر 5 حِصہٕ چھِ اَتھ چھِ وَنان آوُٹ پُٹ، جو کُچھ کَمپیوٗٹر کے ذٔریعہٕ جاننا چاہتے ہیں، یہی آوُٹ پُٹ، دَپان یہِ أسۍ کَمپیوٗٹرٕکۍ ذٔریعہٕ یہِ چھِ زانُن یَژھان، جاننا چاہتے ہیں، یہِ أسۍ غرض چھِ، یہِ گژھو أسۍ بوزٕنۍ، یِہے آوُٹ پُٹ معلوٗمات دیتا ہے، یِہے آوُٹ پُٹ چھِ اَسہِ معلوٗمات دِوان. تھوڑا پٔرِو تُہۍ بیٚیہِ، وٕچھِو تُہۍ نمبر 5 سوال چھُ یہِ، ایک کَمپیوٗٹر کو کِتنے حِصو مےٚ تقسیٖم کیٛاہ جا سکتا ہے یا بانٹا جا سکتا ہے. اَمیُک جواب چھُ، کَمپیوٗٹر کو 5 حِصو مےٚ تقسیٖم کیٛاہ جا سکتا ہے، پہلا حِصہٕ درآمد کا حِصہٕ کہا جاتا ہے، جس کہِ ساینسی اطلاعات میں اِن پُٹ کا حِصہٕ کیٛاہ کہا جاتا ہے، دوٚیِم گوٚو، ذخیٖرہ یا مال گودام کہِ طرح ہوتا ہے، اِس کو کَمپیوٗٹر کہِ یاداشت کہا جاتا ہے، آیندہ کام لینے کے لیے تمام معلوٗمات اِسی یاداشت میں رِکاڈ کی جاتی ہے، نمبر 3 چھُ، یہِ حِساب کِتاب کا حِصہٕ ہے، یہِ حِصہٕ سوال حل کرتا ہے، نمبر 4 چھِ، یہِ کنٹرول یوٗنِٹ کہلاتا ہے سی یوٗ، یَتھ منٛز یُس أسۍ یَتھ وَنان چھِ یَتھ کَمپیوٗٹرَس منٛز سی یوٗ، سُہ گٔے تَمِچ فُل فارم کَنٹرول یوٗنِٹ. یہِ حِصہٕ پوٗرٕ کَمپیوٗٹر کے جنرل منیجر کی طرح ہوتا ہے، جو مُختلِف حِصوں کو کٲم کَرنہٕ کہِ ہِدایت دیتا ہے. نمبر 5 چھِ، یہِ حِصہٕ آوُٹ پُٹ کہلاتا ہے، نمبر 5 چھِ وَنان، اَتھ چھِ وَنان آوُٹ پُٹ، جو کُچھ کَمپیوٗٹر کے ذٔریعہٕ جاننا چاہتے ہیں، یِہے آوُٹ پُٹ معلوٗمات دیتا ہے، دَپان اگر أسۍ یُس کَمپیوٗٹرٕچ کانٛہہ کُچھ جو کُچھ کَمپیوٗٹر کہِ ذٔریعہٕ أسۍ کَمپیوٗٹرٕکۍ ذٔریعہٕ چھِ زانُن یَژھان، یِہے آوُٹ پُٹ معلوٗمات دیتا ہے، یِہے آوُٹ پُٹ ہسا چھِ اَسہِ معلوٗمات دِوان. پَتہٕ کَرو صُبحس اِنشاء اللہ، گژھیو تۄہہِ بور زیادٕ، صُبحس کَرو شیٖم سوال، بیٚیہِ وَسو بۄن کُن، بیٚیہِ کیٛاہ چھُ کَرُن. خۄدا حافِظ.